For me. One Sprite, huh? KSL super league, مطلب، یَتھ خٲطرٕ أسۍ کٲشِر ییٚتہِ UAE منٛز چھِ آسان، مطلب، ؤریَس پیاران۔ أزۍ خۄدا وَگَس ژٕ گۄڈٕ کھیٚنہِ واتہِ زِ۔ ہاوسَس واتہِ ہا نہٕ کینٛہہ، سُہ گَرِ اوس بَناوان۔ واللہ۔ ہنٛگہٕ تہٕ منٛگہٕ کَرٕ بہٕ تعریٖف۔ السلام علیکُم، أسۍ چھِ وٕنکیٚس دُبایَس منٛز تہٕ اَسہِ کوٚر پنٛنٮ۪ن بایَن سۭتۍ فٲصلہٕ کہِ آز چھِ ییٚتہِ برٛٮ۪سوار، ییٚتہِ چھِ آسان برٛٮ۪سوار ویٖکٮ۪نٛڈ، کیٛازِ چھِ آسان جُمعہ تہٕ بَٹوار چھُٹی آسان، تہٕ اسی لیے اَسہِ کوٚر فٲصلہٕ أسۍ گژھو أکِس جایہِ کھٮ۪ن کھٮ۪نہِ۔ أسۍ گٔے، ییٚتہِ کھیوٚو اَسہِ افغٲنۍ کھٮ۪ن تہٕ تۄہہِ تہِ ہاوو پَنُن ایٚکٕسپیٖریَنس کیُتھ روٗد۔ اَسہِ چھُ وۄنۍ کھَسُن گاڑِ گۄڈٕ۔ أکیٛاہ درٛاے أسۍ أزبیک پِلاو گژھنہٕ خٲطرٕ، أزبیک کابُلی پِلاو۔ یہِ گٔے گٲڑۍ نمبر 1، گٲڑۍ نمبر 2 کَتہِ چھِ؟ یہِ گٔے گٲڑۍ نمبر 1، گٲڑۍ نمبر 2 کَپٲرۍ چھِ؟ بیٛاکھ گٲڑۍ کَپٲرۍ چھِ؟ ییٚتہِ کھَسو أسۍ؟ تہٕ وۄنۍ ہُتھ کٔنۍ۔ چلو، یہ بھی صحیح ہے۔ أکیٛاہ درٛاے أسۍ گۄڈٕ أسۍ أزبیک پِلاو کھٮ۪نہٕ خٲطرٕ۔ تَتھ دۄہ اوس سُہ افغٲنۍ پِلاو۔ سُہ آسہِ أزبیک افغٲنیُک مِکٕس۔ تہٕ أسۍ درٛاے، شامَس چھِ وۄنۍ کٔژ بجے؟ 9 بجے۔ تہٕ اِنشاء اللہ وٕچھو ٹریفک چھُ ایٚکٕسپیکٹِڈ۔ کیٛاہ کھیٛاناوان اَسہِ یِم ییٚتہِ۔ مگر مےٚ چھِ اُمید کہِ یُس سون حافظ قزاقستان مےٚ دوست چھِ، تٔمۍ سٕنٛدِ أزبیکِس پٕلاوَس واتَن نہٕ کینٛہہ، توتہِ أسۍ دِمو ٹرٛاے۔ أسۍ کَرو ٹرٛاے پَنُن۔ بَڑٮ۪ن شہرَن چھُ یِہوٚے فٲیدٕ آسان، بَڑٮ۪ن شہرَن منٛز چھِ اِنسان ہٮ۪کان ڈِفرَنٛٹ کَلچَرُک فُڈ آرام سان ٹرٛاے کٔرِتھ۔ ہاں۔ چاہے سُہ پَتہٕ دِلہِ منٛز چھِ آسان پَتہٕ لِمِٹِڈ، مگر سُہ تہِ اَکھ۔ دِلہِ منٛز کیٛاہ مِلی ژےٚ؟ دِلہِ منٛز مِلی ژےٚ ہِندُستان۔ نہ، تَتہِ چھِ مِلان ٹٔرکِش ؤرکِش۔ نہ، نہ، تَتہِ چھِ مِلان اِنٹَرنیشنَل، مگر تَتہِ چھِ کَم۔ اِستانبُل مِلہِ ژےٚ زیادٕ ٹٔرکِش فُڈ، مگر تَتھ منٛز چھِ سۭتۍ سۭتۍ باقیَن مُلکَن ہُنٛد فُڈ تہِ سۭتۍ۔ مگر مطلب یوٗتاہ مےٚ چھُ ایٚکٕسپیٖریَنس کوٚرمُت، مطلب مےٚ چھُنہٕ ایٚکٕسپیٖریَنس کوٚرمُت کینٛہہ، بہٕ چھُس وَنان ییٚتیُک۔ مےٚ چھُ باسان یوٗتاہ ییٚتہِ ژےٚ مِلی نا، مطلب ییٚتہِ چھِ واریاہ کَلچرَل ڈایؤرسِٹی۔ صحیح۔ مطلب ییٚتہِ چھِ ہر کانٛہہ، ہر کانٛہہ، ہر کانٛہہ۔ مطلب ییٚتہِ مِلی ژےٚ موسٹ پرٛابیبلی ہر کُنہِ کَنٹری ہُنٛد کھٮ۪ن۔ بیٚیہِ ژٕ چاہَکھ اَصٕل، اَصٕل، خراب، مطلب سُہ ہا سُہ سَستہٕ۔ چلان، اَکھ مِنَٹ، أسۍ وٲتۍ۔ Your destination is on the right. گۄڈٕ گٔے لاگٕنۍ گٲڑۍ۔ وٲتۍ أسۍ یور اَسہِ واتُن اوس۔ وۄنۍ گژھو گۄڈٕ أسۍ افغٲنۍ ریسٹورنٹَس پٮ۪ٹھ۔ أکِس شیٖشتہٕ۔ یِم گٔے ٹاوَر، یُس سُہ وَجہِ بِلڈِنٛگ سۭتۍ چھِ اَتھ لۄکٕٹ بِلڈِنٛگ، یہِ گٔے بُرج خلیفہ۔ یَپٲرۍ اَژو أسۍ گۄڈٕ اَندَر۔ اَتھ گوٚو کھَسُن تختَس۔ مےٚ گوٚو فونٕے مٔشِتھ گاڑِ منٛز۔ زانہٕ ہا ٲسۍ سالَس نا یِوان، سالَس یِوان، پَتہٕ چھِنہ یِتھَے کٔنۍ آسان مہرازَس خٲطرٕ اٮ۪رینٛجمٮ۪نٛٹ کٔرِتھ۔ یِم گٔے، یِم سانہِ برونٛٹھ درٛاے، وٕچھ یِمو کوٗتاہ چھُ اِسراف کوٚرمُت۔ سٲرسٕے چھِ بَتہٕ یِتھَے کٲٹھی، کھٮ۪ن چھِ یِتھَے کٲٹھی، یہِ چھُ سورُے ضایع، یہِ گژھِ ویسٹ۔ تہٕ یہِ گوٚو حالات ییٚتِچ۔ یہِ چھِ ہر کُنہِ جایہِ، اس لیے گژھِ نہٕ زیادٕ ویسٹ کَرُن کینٛہہ۔ یوٗت کھیوٚن آسہِ، تیُتُے گوٚو بہتر اَنُن۔ سورُے بَتہٕ وَتہٕ چھُ سورُے أتھۍ کٔنۍ وازوانَس منٛز زیادٕ خرٲبی چھِ کَران، تی چھِ ییٚتہِ تہِ۔ یہِ کیٛاہ چھُ آسان؟ یہِ آسہِ یہِ سٹارٹر یَڈ بَرنہٕ خٲطرٕ۔ یا اَہَن، یہِ سٹارٹرٕے چھِ تہٕ مگر چھِ کیٛاہ؟ یہِ چھِ سوٗپ باسان۔ تہٕ مان شوربا۔ شوربے چھِ یہِ، یہِ چھِ سوٗپ، یہِ چھِ کَلہٕ ماز باسان۔ تہٕ یہِ چھِ بیٛاکھ سوٗپ۔ چِکن وِکن آسان سۭتۍ۔ تہٕ یہِ چھِ سٹارٹر، یہِ چھِ دال۔ سیوٚد دالہٕ۔ یہِ گوٚو پَتہٕ سَلاد، بیٚیہِ مصالہٕ تہٕ بیٚیہِ لَواس وَواس۔ تہٕ یہِ گوٚو سٹارٹر۔ یار بایا، اگر اصلی پِلاو آو، گوٚو تیٚلہِ گوٚو اے کیٛاہ ووت سون اصلی پِلاو۔ Thank you. یہِ چھِ اے کاینٛڈ آف اوزبیک پلاو۔ اَتھ چھِ خٲلی کِشمِش ترٛٲیِتھ سۭتۍ۔ تہٕ یہِ گوٚو کباب۔ تہٕ چمچہٕ اکھ دِ یِکُن۔ One more bread. یہِ گوٚو One more bread. سون۔ No, plates are enough. Lemon, lemon. What you want, drink? Pepsi, water? کُس ماز مِکس، یَتھ چھُ ماز۔ No, no, two already I told. تہٕ یہِ گوٚو سون کباب اکھ۔ One 7-Up, yes. For me. One Sprite, huh? یہِ چھُ آسان کھُمُس آسان، تَتھ کیٛاہ چھِ وَنان کٲشِرۍ پٲٹھۍ؟ چِک پیٖس، چَنہٕ۔ چَنہٕ۔ چَنہٕ پیسٹ آسان یِم۔ آ۔ تَتھ آسان پَتہٕ ترٛٲیِتھ تاہِن، آلیو آیِل تہٕ یہِ چھُنہٕ اَصلی افغٲنۍ فُڈ کینٛہہ، یہِ چھِ عرب فُڈ، سیٖریَن، پیلسٹیٖن، یہِ گوٚو سُہ فُڈ۔ تہٕ پَتہٕ گٔے باقٕے یہِ کٲم۔ وۄنۍ گوٚو کَرُن بسم اللہ تیٚلہِ۔ تہِ بایا مگر اَتھٕ سۭتۍ کھیوٚن، تَتھ چھُ مےٚ بایا وَنُن۔ اَتھٕ سۭتۍ یہِ چھُ کھیوٚن آسان۔ Ellerli yiyeceğiz bugün artık. Türkiye'de değiliz. Memlekete geldik. کٲشِر پِلاو چھُ۔ مگر ماز چھُس پِشُل جان، کٔشیٖرِ منٛز چھِنہٕ مازٕے بَنان لُکَن۔ کَتہِ ماز؟ رَٹ کٲنٛسہِ ما؟ رَٹ سا بایا۔ ژےٚ کھولو گۄڈٕ کینٛہہ یَپٲرۍ۔ پِستاچو۔ Fıstıklı, fıstıklı Burj Khalifa. Bilal صٲب، بِلال صٲبَن ژھُن ریٖسٮ۪نٛٹلی KSA cricket, تَتھ کیٛاہ کوٚر فارم؟ KSA Kashmir super league. Kashmir super league یُس دُبے منٛز گوٚمُت اوس، تَمیُک سیٖزن 6 زیوٗن سٲنۍ بِلال۔ یِم ٲسۍ لال بازار ٹیٖمَس سۭتۍ گِنٛدان، یِمو ہور نہٕ صفا کدل، یہِ گوٚو بَڑٕ افسوٗس۔ بہٕ چھُس پانہٕ صفا کدل۔ زانو یِہِنٛدی زبانہِ۔ یِہِنٛدۍ تاثرات زانو یِہِنٛدی زبانہِ۔ بِلال صٲب۔ KSL super league, مطلب، یَتھ خٲطرٕ أسۍ کٲشِرۍ ییٚتہِ UAE یَس منٛز چھِ آسان، مطلب، ؤریَس پیاران۔ یہِ چھِ سانہِ خٲطرٕ اَکھ، مطلب، واریاہ اَکھ اَصٕل کٔمنِٹی لیٖگ، یَتھ منٛز أسۍ کٔمنِٹی پَنٕنۍ چھِ پرٛزنٛٹ کَران۔ کشمیٖر سُپر لیٖگ، یِتھ کٲٹھۍ ناو تۄہہِ تَریو سَمٕجھ، کشمیٖر سُپر لیٖگ، یَتھ منٛز أسۍ خٲلی کٲشرُے یٲتۍ چھِ آسان گِنٛدان، مطلب، یِم تہِ ییٚتہِ سٲری اوٚوَرآل کٲشِرۍ چھِ ؤرکِنٛگ، مطلب، یَتھ منٛز ؤرکِنٛگ آسان، خٲلی ایٚمپلاے ویٚمپلاے یا بِزنِس پیش چھُ کانٛہہ، تِم چھِ آسان گِنٛدان سٲری کِرکٹ۔ تِم چھِ پارٹ نِوان، لگ بگ آلموسٹ اَتھ چھِ، مطلب، KSL management, یہِ چھِ لگ بگ آلموسٹ 4 رٮ۪تَن چھِ یہِ لیٖگ چَلان۔ سو، مطلب، آل those efforts, مطلب، یِم أسۍ دِوان چھِ 4 رٮ۪تَن، الحمدللہ، یِہُس زیوٗن اَسہِ فاینَل، مطلب، یُس کہِ لال بازرَس گۄڈٕنیُک فاینَل اوس پٔتمیو شیٚیو سیٖزنو پٮ۪ٹھ۔ تِم چھِ، پٔتِم شےٚ سیٖزن گٔے تِمَن کَنٹِنیوٗ گِنٛدان۔ So this is the first time تِمو چھُ زیوٗنمُت KSL 6۔ تہٕ شُکُر الحمدللہ، اَسہِ گیُنٛد، واریاہ اٮ۪نجاے کوٚر کِرکٹ، مطلب، پَنٕنۍ کشمیٖرٕچ کٔمنِٹی، مطلب، پانہٕ ؤنۍ بٲے مِلان، کٲشِرۍ لٔڑکہٕ مِلان۔ واریاہ اٮ۪نجاے کوٚر سٮ۪ٹھاہ، مطلب، ڈگ آوُٹَس منٛز یا آن the ground یا آف the ground, دۄنوٕنی جایَن کوٚر، مطلب، اٮ۪نجاے کِرکٹ، الحمدللہ۔ الحمدللہ، یُس سون بِلال صٲب چھِ، یِمو دِژ وِنِنٛگ پارٹی، تَمیُک ثبوٗت چھِ یہِ کیٛاہ۔ تہٕ سۭتۍ سۭتۍ چھِ سٲنۍ بِلال صٲب، یِم چھِ بالر۔ تہٕ میٛانہِ حسابہٕ چھِ تُہۍ گٔیِو اَتھ ٹیٖمَس منٛز، یِمو زیوٗن میچ۔ گوٚو تَمیُک کرٛیڈِٹ گژھان چانہِ خٲطرٕ، چانہِ بالِنٛگ خٲطرٕ۔ چون بالِنٛگ ایٚکٕسپیٖریَنس کیُتھ روٗد، مان ژٕ، کٔشیٖرِ منٛز ایز کَمپیٲرڈ ٹُو UAE؟ تِمو گیُنٛد دُبے اِنٹرنیشنل سٹیڈیَمَس۔ گۄڈٕ گیُنٛدُکھ دُبے اِنٹرنیشنل سٹیڈیَمَس منٛز۔ الحمدللہ، یہِ اوس اَکھ اَصٕل ایٚکٕسپیٖریَنس روٗد۔ مطلب، یہِ چھُ اوبویسلی کِرکٹ چھُ، یہِ چھَنہٕ آسان وَن مین شو چھُنہٕ آسان یہِ کینٛہہ۔ یہِ چھُ آل ٹایم ٹیٖم ایٚفٲرٹ، مطلب، یَتھ منٛز ہر کانٛہہ پَنُن پَنُن کَنٹرٛبیوٗٹ چھِ کَران، چاہے سُہ فیٖلڈَر چھُ، بالَر چھُ، بیٹسمین چھُ، مطلب، سٲری چھِ پَنُن پَنُن کَنٹرٛبیوٗٹ کَران۔ سب سے بٔڑ چیٖز چھِ، مطلب، ٹیٖم مینیجمٮ۪نٛٹ یۄس چھِ آسان، یِم، مطلب، ایٹ the, مطلب، بیک، تِم چھِ پَنٕنۍ ایٚفٲرٹٕس ترٛاوان، یِم لٔڑکَن پٮ۪ٹھ چھِ، مطلب، پَنُن ٹایم سپٮ۪نٛڈ کَران، یا، مطلب، لٔڑکَن چھِ بُلاوان، مطلب، کٕلب ٹُگیدَر کَران، مطلب، گِنٛدناوان چھِ، مطلب، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار، مطلب، یۄس اوٚوَرآل مینیجمٮ۪نٛٹ چھِ یِہٕنٛز۔ تہٕ باقٕے مطلب ہر کانٛہہ چھُ پَنُن پَنُن رول پٕلے کَران۔ بہٕ اوسُس ایز اےٚ بالر گِنٛدان یِمَن، یہِ چھُ یِمَن مطلب مےٚ چھُ یِمَن سۭتۍ گۄڈٕنیُک سیٖزَن یہِ۔ الحمدللہ اَصٕل، واریاہ اٮ۪نجاے کوٚر کرکٹ یِمَن سۭتۍ تہٕ اوٚوَر آل روٗد اَصٕل الحمدللہ۔ چلو، کانگریچُلیشن تۄہہِ اَکہِ لَٹہِ۔ شُکریہ، شُکریہ۔ تُہۍ کھیٚیِو پَنٕنۍ آیِس کرٛیٖم۔ تہٕ وۄنۍ نیرو أسۍ نٮ۪بر۔ یہِ چھُ ییٚتیُک ریسٹورنٛٹ آسان زٕ قٕسٕم، اَکھ آسان یُس نارمل آسان چھِ بیٚہنہٕ خٲطرٕ جاے، سۄ گٔے یُس یِتھ کٔنۍ یہِ جاے چھِ بیٚہنہٕ خٲطرٕ، تہٕ بیٛاکھ آسان پَتہٕ سون کٔشیٖر ٹایپَس پٮ۪ٹھ۔ یہِ گوٚو پٮ۪ٹھ کَنۍ سون یُس میپ چھِ، سُہ چھُ ییٚکیٛاہ، یہِ گوٚو پٮ۪ٹھ کَنٮ۪تھ افغٲنِستانُک میپ، یُس ژےٚ آسہِ تَمیُک تہٕ کیٛاہ چھُ میپ۔ تہٕ یَپٲرۍ ژَلو أسۍ وٕنکیٚس نٮ۪بر۔ درٛاے أسۍ یَتھ مارکیٹَس، کیٛاہ اوس ناو؟ افغان خوراسان کباب۔ ٹرکش میں بولے تو کباب، یہِ چھُ وَنان تھوڑا زیادٕ پولایٹ، افغان خوراسان کباب۔ وۄنۍ نیرو أسۍ گرٕ کُن واپس۔